آداب ناظرین، خبرن ہُنٛد یہِ بُلٹن ہٮ۪تھ چھِ أسۍ حٲضِر۔ دٔسلاب کرو خاص خبرو سۭتۍ۔ مُلکس منٛز کرونا ویکسین شروع کرنہٕ باپتھ تیٲری مُکمل۔ کٔشیٖرِ منٛز رٲژ دوران تۭرِ گٹکار، رٲژ ہٕنٛدِس درجہ حرارتس منٛز ریکارڈ کمی۔ بھارتی ہوٲیی فوجہِ خٲطرٕ 43 جنگی جہازٕ حٲصِل کرنس سرکارٕچ منظوٗری، 48,000 کرور رۄپیہِ اَمِچ مٲلیت۔ تہٕ کیلا موڑس پٮ۪ٹھ شِستٕر کٔدٕل نصب کرنس منٛز وُژھ۔ جوٚم سرینگر قومی وتہِ پٮ۪ٹھ ترٛٮ۪ن دۄہن منٛز ٹریفک بحال سپدنٕچ وۄمید۔ خبرٕ تفصیٖل سان۔ درٛوس دُنیاہس منٛز چھِ کرونا ویکسین چہِ مُہِمہِ خٲطرٕ تیٲرین منٛز وُژھ آمٕژ۔ مُلکس منٛز چھُ ہوٲیی جہازو ذٔریعہٕ مُختٔلِف جاین تام کرونا ویکسین واتناونہٕ یِوان۔ بٹوارِ دۄہ یِیہِ ویکسین کرناونٕچ مُہِم شروع کرنہٕ، ییٚمہِ خٲطرٕ کرونا ویکسین مُختٔلِف شہرن تہٕ قصبن تام واتناونہٕ یِوان چھُ۔ وسیلو مُطٲبِق چھِ سرکارن کوویشیلڈ ویکسینٕکۍ 1 کرور 10 لچھ خوراک مٔلۍ ہیٚتمٕتۍ، یِمو منٛز 95% خوراک پٔتمٮ۪ن دۄن دۄہن منٛز بھارتٕچٮ۪ن 60 جاین واتناونہٕ آمٕتۍ چھِ۔ گۄڈٕ انوارِ ہٕنٛدِس لسٹس منٛز یِیہِ یہِ ویکسین ہیلتھ ورکرن تہٕ فرنٹ لاین ورکرن دِنہٕ۔ ویکسین کرناونہٕ کِس پرٛٮ۪تھ مرکزس پٮ۪ٹھ یِیہِ فی دۄہ 100 نفرن یہِ ویکسین کرنہٕ۔ جموں کشمیرس منٛز چھِ کرونا کیسن منٛز کمی یِوان۔ آز چھِ 79 نٔوۍ معاملہٕ برونٛہہ کُن آمٕتۍ، یِمو منٛز 51 کٔشیٖرِ ہٕنٛدۍ، ییٚلہِ زن 83 ہُنٛد تعلق جوٚمہِ صوبس سۭتۍ چھُ۔ اتھ دوران چھِ وائرس سۭتۍ مُتٲثِر ترٛےٚ بٮ۪مار فوت سپٕدمٕتۍ، تاہم چھِ 237 کرونا مریض صحت یاب سپٕدمٕتۍ۔ کینٛژو سیٲسی ورکرو کوٚر آز راج بھون سرینگرٕ لیفٹیننٹ گورنر منوج سنہا سۭتۍ مُلاقات تہٕ بٲوِکھ تِمن لُکن بُتھِ مسلہٕ۔ سیٲسی ورکرو نذیر احمد یتو، میر جنید تہٕ دوٚیمیو کارکُنو کٔرۍ اقتصٲدی تہٕ سیٲسی معاملن مُتعلق میمورنڈم لیفٹیننٹ گورنرس پیش۔ فارسٹ رائٹس ایکٹ، واتھورہ بڈگامہِ تہٕ سرینگر رنگ روڈس سۭتۍ رٔلِتھ معاملہٕ تہِ آیہِ لیفٹیننٹ گورنر سٕنٛزِ نوٹسہِ منٛز اننہٕ۔ لیفٹیننٹ گورنر سٕنٛدۍ مشیر فاروق خانن بوزِ آز ڈوڈا ضلعہٕ کِس جٹھی گامس منٛز أکِس عوٲمی دربارس دوران عام لُکن تہٕ کُملٮ۪ن ہٕنٛدِ مسلہٕ۔ مشیرن چھُ کُملٮ۪ن پٮ۪ٹھ زور دیُتمُت زِ تِم دِیِن آرگینک فارمنگ ترجیح۔ تِمو دیُت لُکن تِہنٛدۍ جٲیز مُطالبہٕ أنٛزراونُک یقین۔ مشیر چھِ چناب خطہٕ کِس ترٛٮ۪ن دۄہن ہٕنٛدِس دورس پٮ۪ٹھ۔ کٔشیٖرِ منٛز چھُ رٲژ دوران تۭرِ گٹکارُک رُجحان جٲری۔ پٔتمہِ رٲژ آو کم کھۄتہٕ کم درجہ حرارت -8.4 ڈگری سیلسیس ریکارڈ کرنہٕ تہٕ یہِ ٲس پٔتمٮ۪ن 50 ؤرین منٛز سرد تریٖن راتھ۔ تۭرِ گٹکارٕ سۭتۍ چھُ ڈل جھیلس، وۄلرس تہٕ دوٚیمٮ۪ن آبہٕ سرن تُل کتُر لوٚگمُت۔ کٔشیٖرِ ہٕنٛدٮ۪ن اکثر علاقن منٛز چھُ نلکن شِشُر لوٚگمُت، ییٚمہِ کِنۍ لُکن مُشکِلات ویتراوٕنۍ پٮ۪وان چھِ۔ سٹیٹ ایمرجنسی آپریشن سینٹر سرینگرٕکۍ نوڈل افسرن چھُ لُکن ووٚنمُت زِ تِم گژھن نہٕ آبہٕ سرن منٛز تُلہٕ کترِ پیٚٹھۍ پکٕنۍ، تِکیازِ امہِ سۭتۍ چھُ زُوس خطرٕ۔ لاوڈاہن تہِ چھُ لُکن مشورٕ دیُتمُت زِ تِم مہ کٔرِن ڈل جھیلس یا کُنہِ دوٚیمِس ٲبی ذخیرس پٮ۪ٹھ تُلہٕ کترِ پیٚٹھۍ پکنٕچ کوٗشش۔ أکِس بیانس منٛز چھُ لاوڈاہٕکۍ وائس چیئرمینن ووٚنمُت زِ تُلہٕ کترِس چھنہٕ کانٛہہ تہِ بُنیاد آسان تہٕ یہِ چھُ رسہٕ رسہٕ کُملان تہِ، تہٕ امہِ پیٚٹھۍ پکُن چھُ زُوس گِنٛدنس برابر۔ یپٲرۍ چھُ موسمیات محکمٕکۍ ڈپٹی ڈائریکٹر مختار احمدن دوردرشن نیوزس ووٚنمُت زِ کٔشیٖرِ منٛز روزِ پگاہ تہِ اوٚبرٕ نب تہٕ 20 جنوری تام چھُ ہۄکھدُر روزنُک اِمکان۔ تِمو ووٚن زِ آیندٕ کینٛژن دۄہن منٛز ہیٚکہِ رٲژ ہٕنٛدِس درجہ حرارتس منٛز ہنا بہتری یِتھ۔ تھوڑا سا لوگوں کو راحت ملے گا، کیونکہ تھوڑا سا کلاؤڈ پیچز آ رہے ہیں۔ اور آج جو منیمم ریکارڈ کیا گیا تھا -8.4، اس نے لگ بھگ 25 سال کا ریکارڈ توڑا ہے۔ اور یہی درجہ حرارت -8.3 کے آس پاس ریکارڈ کیا گیا تھا 1995 میں، جنوری کے مہینے میں، اور 2 جنوری کو۔ تو اوور آل اگر ہم دیکھیں گے، -11.5 کے آس پاس گیا ہے، -10.7، -10.8 کے آس پاس گیا ہے 1991 میں۔ نیشنل کانفرنس کِس صدر فاروق عبداللہ سٕنٛدِ صدارتس منٛز سپُد پارٹی ہُنٛد اکھ اجلاس، یتھ دوران ڈی ڈی سی چُناون ہٕنٛدِس نتیجس پٮ۪ٹھ خیالن ہُنٛد تبادلہٕ سپُد۔ پننِس تقریرس دوران کوٚر فاروق عبداللہن پارٹی لیڈرن تہٕ ورکرن بند بند زِ تِم تھٲوِن لُکن سۭتۍ رٲبطہٕ۔ تِمو ووٚن زِ نیشنل کانفرنس چھُ پننٮ۪ن اصوٗلن پٮ۪ٹھ قٲیِم۔ اجلاسس منٛز ٲسۍ پارٹی ہٕنٛدِس نٲیِب صدرس علاوٕ دوٚیِم سینئر لیڈر تہِ موجود۔ سی پی I ایمٕکۍ leader M Y تٲرِگٲمۍ چھُ آنگن واڑی ورکرن تہٕ ہیلپرن ہُنٛد کینٛژن رٮ۪تن ہُنٛد بڑا تنخواہ واگُزار کرنُک مُطالبہٕ کوٚرمُت۔ لیفٹیننٹ گورنرس لیکھمٕتِس أکِس خطس منٛز ووٚن تِمو یِمن ورکرن ہُنٛد رول وۄتلاوان زِ کووِڈ 19 خلاف لڑایہِ منٛز کوٚر یِمو ورکرو تہٕ ہیلپرو تھٮ۪کُن لایق رول ادا۔ اُدھمپور آو آز شامس أکِس منی بسہِ حٲدثہٕ پیش، یتھ منٛز 15 سوارِ آسہٕ۔ سٲنۍ نُمٲیندن چھُ حٲکمن ہُنٛد حوالہٕ دِوان ووٚنمُت زِ حٲدثس منٛز چھِ زٕ سوارِ مارٕ گٔمژٕ، مزید تفصیلات چھِ وُنہِ واتٲنی۔ یپٲرۍ چھُ قٲضۍ گُنڈ أکِس ٹرکہِ تہٕ جپسی ٹکر گوٚمُت، ییٚمہِ کِنۍ CRPFُک اکھ انسپکٹر شدید زخمی گوٚمُت چھُ، یُس علاجہِ باپتھ سِکمز صوُر اننہٕ آمُت چھُ۔ حال کہِ شیٖن پینہٕ سۭتۍ پٲدٕ گٲمتہِ صورت حالُک مُقابلہٕ کرنہٕ تہٕ لُکن راحت واتناونہٕ باپتھ چھُ شوپین ضلعہٕ انتظامیہن ہنگٲمی نوعیتٕکۍ قدم تُلمٕتۍ۔ سڑکو پٮ۪ٹھ شیٖن تُلنہٕ باپتھ آیہِ مشینری تہٕ افرٲدی قوت کامہِ لاگنہٕ، ییٚلہِ زن سڑکن أنٛدۍ پٔکۍ جمع گوٚمُت شیٖن تُلنہٕ باپتھ ٹپر استعمال کرنہٕ آیہِ۔ مقٲمی لُکو تہٕ کارٕباریو چھُ ضلعہٕ انتظامیہ چہِ اتھ کاروٲیی پٮ۪ٹھ اطمینان بوومُت۔ RNB والوں نے اچھی طرح سے جو JCB لگائے اور بٹپورہ مارکیٹ جو، جہاں اس مارکیٹ کی بات کر رہا ہوں میں، یہاں اچھی طرح سے کام انجام دیا۔ اور DC صاحب رات بھر کام کرتے رہے اور لفٹنگ کا بھی جو سسٹم تھا، جو سنو کلیئرنس کا معاملہ، اس کے بعد پھر لفٹنگ کروائی، بہت اچھی طرح سے کام کر رہے تھے۔ اور DC صاحب جو بھی اس کو فون کرتا تھا، اچھا رسپانس دیتا تھا ہمیں۔ اَسہِ ٲسۍ کران فون کُنہِ تہِ جایہِ، مگر سرکار ووت اَسہِ، اَسہِ تُل تِمو شیٖن ویٖن، آرام دِتُکھ جناب، بڑٕ آرام ووت اَسہِ، اَسہِ گٔے نہٕ پرابلم کِہیٖنۍ۔ اوس حظ پیوٚو شیٖن زبردست، بٔرِتھ شیٖن پانٛژو ؤریو پٮ۪ٹھ، مگر یُس حظ تُل اَسہِ گورمنٹن ییٚتہِ کہِ انتظامن زبردست شیٖن، تُلُکھ حظ ترٛووُکھ آڑس منٛز، اَسہِ گٔے نہٕ کانٛہہ تہِ پرابلم۔ اننت ناگٕکۍ ڈپٹی کمشنرن ہٕنٛز ضلع ہسپتال اننت ناگ تہٕ سب ضلع ہسپتال ویجبیارِ کورونا ویکسین کرناونٕچ عملہِ سام۔ ڈپٹی کمشنرس آو وننہٕ زِ کورونا ویکسین کِس سلسلس منٛز چھِ تمام تیٲری مکمل کرنہٕ آمژٕ۔ ڈپٹی کمشنرس ٲسۍ صحت محکمٕکۍ افسر تہِ سۭتۍ۔ سرینگرٕ آیہِ پشو پالنہٕ کِس ڈائریکٹر عبدالسلام میر سٕنٛزِ صدارت منٛز أکِس میٹنگ دوران محکمہٕ چہِ کارکردگی سام ہٮ۪نہٕ۔ اتھ موقعس پٮ۪ٹھ آو محکمہٕ چٮ۪ن مختلف تعمیٖری سرگرمین تہٕ سکیمن ہٕنٛزِ کارگر عمل آوری تہِ جٲیزٕ ہٮ۪نہٕ۔ میٹنگ منٛز کٔر تمام فیلڈ تہٕ ضلع افسرو شرکت۔ سرینگرٕ ووت آز کیٚمۍ کرۭل مارن وول دوا کٕنن والٮ۪ن تہٕ بٲگراون والٮ۪ن خٲطرٕ 12 دۄہن ہُنٛد تربیتی پروگرام اند۔ پروگرامس منٛز آیہِ 320 شریک نفرن تربیت دِنہٕ۔ تِمن آیہِ پیسٹیسائیڈز مینجمنٹس متعلق تربیت دِنہٕ۔ زرعی یونیورسٹی ہٕنٛدۍ وائس چانسلرن ووٚن اتھ موقعس پٮ۪ٹھ زِ یِتھٮ۪ن پروگرامن ہٕنٛز چھِ سخت ضروٗرت۔ جموں کشمیر پنچایت راج موومنٹن چھُ جموں کشمیرس منٛز DDC چُناو کرناونہٕ خٲطرٕ مرکزی سرکار تہٕ جموں کشمیر انتظامیہُک شُکریہ ادا کوٚرمُت۔ أکِس پریس کانفرنسہِ دوران کٔرۍ موومنٹٕکۍ صدر GH وانین جمہوری عملہِ منٛز لُکن شرکت کرنس پٮ۪ٹھ تعریف۔ تِمو چھُ انتظامیہس مطالبہٕ کوٚرمُت زِ DDCین ہُنٛد دٲیرٕ اختیار گژھِ واضح کرنہٕ یُن۔ کۄلگامہِ آو اکھ زانکٲری پروگرام منعقد کرنہٕ، یتھ منٛز DDC ممبرن، سرپنچن تہٕ پنچن فارسٹ رائٹس ایکٹ کٮ۪ن خد و خالن ہٕنٛز زانکٲری دِنہٕ آیہِ۔ اتھ موقعس پٮ۪ٹھ ووٚن ڈپٹی کمشنرن شریک لُکن زِ تِمن پزِ جنگلن نزدیٖک روزن والٮ۪ن لُکن ہٕنٛدٮ۪ن حقوٗقن نسبت پوٗرٕ زانکٲری حٲصِل کرٕنۍ۔ ویٹرنز ڈے کِس سلسلس منٛز سپٕز فوج طرفہٕ کپوارِ اکھ تقریب، یتھ منٛز ضلعہٕ کٮ۪ن مختلف علاقن ہٕنٛدیو سٲبق فوجی اہلکارو، تِہنٛزو زنانو تہٕ مالیو ماجو شرکت کٔر۔ اتھ موقعس پٮ۪ٹھ آیہِ 15 بہادُر زنانن عزت افزٲیی کرنہٕ۔ تقریبہِ دوران آو قومی ترانہٕ تہِ واینہٕ۔ گاندربل ضلعس منٛز سپد آز ضلعہٕ پُلسہٕ طرفہٕ منشیات کِس استعمالس تہٕ امہِ کِس نۄقصانس متعلق زانکٲری دِنہٕ باپتھ اکہِ سیمینارُک سانز۔ اتھ موقعس پٮ۪ٹھ ووٚن تقریر کرن والیو زِ نشہ آور دواہن ہُنٛد استعمال چھُ مُضر صحت تہِ تہٕ نۄقصان دہ تہِ۔ پروگرامس دوران کٔرۍ طٲلبہِ علمو مختلف ثقافتی پروگرام تہِ پیش، پتہٕ آیہِ اکھ ریلی تہِ کڑنہٕ۔ سٹیٹ پاور لفٹنگ منٛز چھِ صائمہ عبید ناوٕچ کٲشِر کوٗر سرس آمٕژ۔ امہِ برونٛہہ تہِ ٲسۍ تٔمۍ یِتھٮ۪ن مُقابلن منٛز میڈل زیٖنمٕتۍ۔ یہِ مُقابلہٕ زیننس پٮ۪ٹھ ووٚن تِمو زِ بیٹی بچاؤ بیٹی پڑھاؤ کِس سرکٲرۍ پروگرام سۭتۍ چھِ زنانن حوصلہٕ افزٲیی سپٕزمٕژ تہٕ أکِس کورِ چھُ پنُن روشن مستقبل درینٹھۍ گژھان۔ سرکارن چھُ ہوٲیی فوجہِ باپتھ ہندوستان ایروناٹکس لمیٹڈس نِش 83 ہلکہٕ جنگی جہازٕ تیجاس مٔلۍ ہٮ۪نس منظوٗری دِژمٕژ، یتھ پٮ۪ٹھ 48,000 کرور رۄپیہِ خرچ یِیہِ۔ بچاو وزیر راجناتھ سنگھن چھُ سلسلہٕ وار ٹویٹن منٛز ووٚنمُت زِ یہِ سودا آسہِ بھارتہٕ کِس بچاو سازو سامان کِس سیکٹرس منٛز خود کفالت خٲطرٕ تبدیلی پٲدٕ کرن وول۔ تِمو ووٚن زِ اتھ جنگی جہازس آسہِ یِنہٕ والٮ۪ن ؤرین منٛز ہوٲیی فوج کہِ جنگی جہازن ہٕنٛدِس بیڑس منٛز کلیدی اہمیت۔ آز چھُ بھارتی ہتھیار بند فوجس منٛز خدمت انجام دِنہٕ والٮ۪ن سٲبق فوجین ہُنٛد دۄہ مناونہٕ یِوان۔ پرٛٮ۪تھ ؤریہِ چھُ 14 جنوری فوج کٮ۪ن سٲبق فوجین ہٕنٛزن خدمتن ہُنٛد اعتراف کرنہٕ باپتھ یہِ دۄہ مناونہٕ یِوان۔ رامبنٕکۍ ڈپٹی کمشنرن ہیٚژ آز افسرن سۭتۍ گٔژھِتھ کیلا موڑس پٮ۪ٹھ شِستٕر کٔدٕل نصب کرنس تہٕ سڑکہِ ہٕنٛدِس نۄقصانس سام۔ تِمو ووٚن زِ شِستٕر کٔدٕل یِیہِ 3 دۄہن اندر اندر نصب کرنہٕ، ییٚمہِ سۭتۍ قومی سڑکہِ پٮ۪ٹھ ٹریفک بحال کرنس منٛز مدد میلہِ۔ تِمو ووٚن زِ سڑکہِ مرمت کرنٕچ کٲم چھےٚ جٲری۔ اتھ دوران چھُ بارڈر روڈز آرگنائزیشنہِ ہٕنٛدۍ چیف انجینئرن کیلا موڑس پٮ۪ٹھ بیلی برج قٲیِم کرنٕچ کامہِ جٲیزٕ ہیوٚتمُت۔ تِمو چھُ سٲنِس نُمٲیندس ووٚنمُت زِ قومی سڑکہِ پٮ۪ٹھ یِیہِ ٹریفک جلدی بحال کرنہٕ۔ تۄہہِ آسہِ ژٮ۪تس زِ کیلا موڑس نِش سڑک ؤسِتھ گژھنہٕ کِنۍ چھِ مُختٔلِف جایَن 2000 پیٹھی مُسٲفِر تہٕ مال بردار گاڑِ درماندٕ گٔمژٕ۔ سرینگرٕ اوس آز دۄہُک زیادٕ کھۄتہٕ زیادٕ درجہ حرارت 5.4 ڈگری سیلسیس، ییٚلہِ زن رٲژ ہُنٛد کم کھۄتہٕ کم درجہ حرارت منفی 8.4 ڈگری سیلسیس ریکارڈ کرنہٕ آو۔ جوٚمِس دۄہُک زیادٕ کھۄتہٕ زیادٕ درجہ حرارت 16.3 ڈگری سیلسیس تہٕ اتہِ اوس رٲژ ہُنٛد کم کھۄتہٕ کم درجہ حرارت 5.9 ڈگری سیلسیس۔ مظفر آباد اوس دۄہُک زیادٕ کھۄتہٕ زیادٕ درجہ حرارت 16.7 ڈگری سیلسیس تہٕ تتہِ آو رٲژ ہُنٛد کم کھۄتہٕ کم درجہ حرارت 4.2 ڈگری سیلسیس ریکارڈ کرنہٕ۔ أتھۍ سۭتۍ ووت خبرن ہُنٛد یہِ کٲشُر بُلٹن اند۔ مزید خبرن ہٕنٛز تفصیٖل زاننہٕ خٲطرٕ ہیٚکِو تُہۍ سون ٹویٹر ہینڈل تہٕ face book page log in کٔرِتھ۔ امہِ علاوٕ چھِ یِم خبرٕ یوٗٹیوب چینلہِ پٮ۪ٹھ تہِ دٔستیاب۔ فی الحال دِیِو اجازت، خدا حافظ۔